مدثر کی آمد، مزمل کی آمد، مزمل کی آمد، الطہی کی آمد، سالار کی آمد، سالار کی آمد، غمخوار کی آمد، غمخوار کی آمد، احمد کی آمد، محمد کی آمد، پرنور کی آمد، پرنور کی آمد، پرنور کی آمد، نبی کی آمد، سالار کی آمد، قائد کی آمد، قائد کی آمد، لیڈر کی آمد، لیڈر کی آمد، احمد کی آمد، رہبر کی آمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عید میلاد النبی صلی اللہ علیہ وآلہ وسلمٕکۍ چھِ ایام چلان، تہٕ بہٕ چھُس یژھان پننٮ۪ن تمام دوست دارن، احبابن تامتھ عید میلاد النبی صلی اللہ علیہ وآلہ وسلمُک یہِ مبارک باد واتناوُن۔ یہِ چھُ منظوٗم مبارک باد تہٕ منظوٗم پیغام، یُس مےٚ واریاہ ؤری برونٛٹھ لیوٗکھمُت چھُ، تہٕ بہٕ چھُس اَمے دٔسۍ یژھان تۄہہِ تامتھ یہِ مبارک کرُن۔ از چھُ شادان باغ و بوستان، آو میلاد النبی، کرٛاو پوشن در گلستان، آو میلاد النبی۔ ماہِ ربیعُک نو بہار آو، گلشنن آو نو جہار، شیٖن ژوٚل تَے، شیٖن گوٚل تَے، ژوٚل زمستان، آو میلاد النبی۔ گُلہِ بادام تھرِ پھٔلمٕتۍ، سوسنو پٲراو کوٚر، عشقہٕ پیچان نرِ آلوان، آو میلاد النبی۔ رم کران آہوٗ ونن منٛز، آہوٗ گٔے ہِرن، ہرنہٕ۔ رم کران آہوٗ ونن منٛز، دم بدم چھکھ مان مان، پٔریہِ ونوان در پٔرِستان، آو میلاد النبی۔ شوقہٕ تہنٛدے نَے چھُ وایان، پَے چھُ باوان فرحتُک، نَے نوازا در نٔیِستان، آو میلاد النبی۔ حُبہٕ تہنٛدے عینِ ثٲبت، خٲلقن موجود کوٚر، مانہِ امہِ کُے عینِ عرفان، آو میلاد النبی۔ نوٗرٕ صدرس نوٗر وۄتلیو، نوٗرٕ منٛز نوٗرہ پدید، نوٗرٕ منٛز درٛاو نوٗرِ نوٗران، آو میلاد النبی۔ اسہِ مِنت تھٲو ذوالجلالن، باکمالن کوٚر ظہوٗر، رایہِ امہِ چے آیہِ فرقان، آو میلاد النبی۔ عاشقو کوٚر سنز تہٕ سامان، شاد مٲنی چھکھ دِلس، عاشقن چھُے حق مہربان، آو میلاد النبی۔ از مندورٮ۪ن گچھِ کُٹھٮ۪ن پٲراو کٔرتو شوقہٕ سان، حق چھُ پٲران باغِ رضوان، آو میلاد النبی۔ یا رسول اللہ بہٕ آسے ڈیڈِ تل چانے فقیٖر، ہٮ۪تھ وسیٖلہ شاہِ مردان، آو میلاد النبی۔ یا الہی کر سمیٖرس دیٖن و ایٖمانس ہُرٮ۪ر، سۭتۍ ہٮ۪تھ بیٚیہِ ہمہ یاران، آو میلاد النبی۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔